خالد صوب تہ دپتو میا سکس کار چھ یوزن انسان پن شڈ لیزی منزی چھ ہچن تتا ہشن خاطر چھن تیمس کیسے وستازن ضرورت پیون بالکل میگ جی سن تو سوال ترو کہ سکس کار چھ یوزن انسان پنس بچپنس منزی چھ ہچن تہ کنس وستاد سن ہچناون ورے چھ ہچ سہز گو لکچارس مز یا توتا یوتا زن انسان پان زینن چھ لاگن توت بچپن پٹھ پانے ہچن سہ گو گرکن ہند چیزن من یا گرک یل پوچھ دن ان خاطر تمہ من کمیشن کڑن تو تور یون پت پت قسم کر برابر یتس یل زن تیت بت ساری بچپنس من گرک سوزن کھانا چیز ان اگر ہتس آن تو ہت من نمتن یا شیتن روپین ان باقی پوسہ پنس چندس تھو یا پنس من پسند چیزس پہ خرچ کرن پتہ یل گرک دپان ہتو مہ باسان یہ کم سی یا اتھ ریٹ شیتے روپیے تو ہوس یکدم پن اپس بچنا خاطر تو پن عزت بچاؤ خاطر قسم نمن ہائت نہ ات کھت رات اگر وی گرکو رات آس سہ چیز اونمت تیل ساری تک وتہ وتی کھاڑن دپان نہ آج دک برابر ریٹس یہ تو یہ سی کار گرکین چیزن من کمیشن کڑن تو پتہ گرکین اپوز ون یا ساروی وچن والے تورمت مت کورمت تہ تمہ کورمت تو یہ ہچن یہ سہ کار اس پانے ہچن اتھ وستاد آن یہ انسان سیلف ٹاٹ بنان ات من پریت کھانا انسان پنہ پنہ آئی ماہر بنان تو پتہ یمس امچ لگ لج تو سہ برو کن تو پکنا سہ پہ باقی چیزن من امی استعمال کر ہاون پن قسم اچھا خالد صوب دپن میڈیکل سائنسن کرم ترقی یہ کت حدس تام پوز بالکل یہ پوز کہ میڈیکل سائنسن کر سٹھا ترقی واحان دادن بہترین علاج کر مگر من تھوڑا ہنا ماحول ڈفرنٹ اگر زن قابل ڈاکٹر تم پہ تم دود سمجھ کی تیز کس بمارس پن الگ کیفیت آسان دادس اگر نبر آس کل دود سہ دن سیود مہ کل دود اگر نبر آس نبر یڑ دود سہ دپان سیود مے حس یڑ دود مگر کشیر یوت چھ سہ واحد علاقہ یت زن مثالو ذریعہ دود سمجھا تو ان مثالن بروٹھ کن میڈیکل سائنس تو بے بس تو پریشان مثال کے طور پر اگر کشیر من کل دود آس ڈاکٹر صبس ون ہت حض مے حض کلس زن پڑ لائن یہ پڑ لائن دودی اگر کس یڑ آس دود ہت حض یڑ حج گگڑائے گھن تو وزمل پرے آن ہت حض امہ علاوہ ہت حض مے حض زن تلین یتھ نا یپر حض یڑ کن تلین زن حض کل ٹھکت تو امہ علاوہ ہت حض زنگن حض دگ تو مے حض زنگن ہون لمن بس ہون مہ لمن انسانس ہنگ تو منگ پہ بیسو ڈاکٹرس نش یہ تم ہون آن ڈاکٹرس بچیرس یہ وزبل آن کی لبن کی میڈیکل سائنسن کر باقی جائن ترقی تو مگر یہ دادن یت کن پیشنٹن پن مثال پن طریقہ تو شاعرانہ اندازس من یتک یہ سا یہ دود بیمار پانے حض کر بیان ڈاکٹرس برو کن تو سہ گاہے تمس ہون لمن آن گاہے زن آن مینگن ٹاسرائے مے حض مینگن ٹاسرائے تو کنن حض زن ڈول واین یت کن دادن کتس تان امس بیمارس سازس ستی وابستگی آن سازن ہز مثال دن کلین ہز مثال دن تو باقی حض نئی نئی ناو تڑ بوز مے یہ ہے امس کیا دلیل ہے امس ایکسلیٹر خراب بیاکھ ون ہے ہے امس آز نہ امس سیزر امس کاربریٹر خراب یہ پنہ پنہ آئی پن پن کار یمس یت کار آس تم آئی پنس دس پن مثال دن تو باپت کر خالد صوب یہ تہم وقت قدر کر انسان سمجھن بس وقت قدر انسان واحد موقع پہ یہ سمجھن خاندر وول سمجھن خاندر کرت انہری پانچ قدر ٹھیک اتھے کن پنہ پنہ آئی پن انسان سمجھن وقت قدر مگر زیادہ پہم اگر کنس ونو تمس کر ترن فکر وقت قدر تو تمس کر مینگن بسان عرق سہ گو تمہ سات یل زن انسانس کن سات یڑ آس خراب بار بار آس پیون باتھ روم ضرورت تو پتہ نیر سہ ام داری ست وت سہ باتھ رومس تم وات مگر یل باتھ رومس نش سہ واتن لہٰذا آن باتھ روم بند ات آن کس تان بیاکھ تمس تن زین یڑی خراب مگر تمس آن الٹ تو پتہ یہ ات درواز پہ پیارن ٹینڈن پہ وتن گڑا بہون گڑا وتن دپان واے کر گھس یہ درواز یل تو بہ گسا فارغ تو امہ سات اگر امس دپو ون سا وقت قدر مے باسان یہ امس حال آ
تہٕ أمِس کھۄتہٕ زیادٕ اَصٕل ہیٚکہِ نہٕ بٲیِتھ وقتٕچ قدٕر، وقت کی اہمیت کانٛہہ، تہٕ پَتہٕ چاہے تہِ مضموٗن آسہِ نہ پٔرمٕتۍ بَچپَنَس منٛز وقت کی اہمیت یا نہ آسہِ نہ پٔرمٕتۍ، تٔمِس کۄس زبان آسہِ تَگان، سۄ گوجری، پہاڑی، کشمیٖری، انگریٖزی آسہِ تَگان، تہٕ یہِ کِتھ پٲٹھۍ چھِ سارنٕے انگریز ہِنٛدوستانَن تہِ سۄے، کٲشِر تہِ سۄے، گوٚو وقتٕچ قدٕر سَمجھو أسۍ تٔمِس نِش، أمِس یَڈ آسہِ خراب پَتہٕ گژھِ باتھ روٗم بار بار، پَتہٕ ییٚلہِ أہم وِزِ اَژِ تہٕ تَتہِ آسہِ دروازَس لاک، تَتہِ آسہِ بیٚیہِ کٔمۍ تام آکِپاے کوٚرمُت۔ ناظرین، اَسہِ چھِ وۄمید زِ أزیُک ایپِسوڈ تہِ آسوٕ تۄہہِ سٮ۪ٹھاہ پَسنٛد آمُت۔ اگر تُہۍ تہِ چھِو یژھان یِتھٕے کٲٹھۍ کُنہِ سیٖریَس سوالَس مزٲحیہ جواب بوزُن، تہٕ سُہ کٔرۍزیٚو سٲنِس کمنٛٹ سیکشنَس منٛز۔ تیٖتِس کالَس بِہِو خۄدایَس حوال۔